پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ امہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیو چھِ تۄہہِ گۄڈَے شیٚچھِ۔ بیٚیہِ کٔرۍتو باقین تام تہِ شیئر تہٕ بیٚیہِ بوزنٲیتو خاص طور پر گرس منٛز یِم زن لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ، تِمو بوزنٲیتوکھ یِم دٔلیٖل، تاکہِ تِمن گژھِ پننہِ زبٲنۍ ہُنٛد اوپ ژوپ۔ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ ناو سۄنہٕ ہٲرۍ گاو۔ دپان صٲحبہِ وۄستاد، سُہ اوس اکھ بادشاہ اکھ، أمِسٕے اوس اکھ نیٚچوا تہٕ یِہوے اوس سٮ۪ٹھاہ اطراف۔ أمِس ووٚن پننیو امیٖرو وزیٖرو زِ یہِ کرناوُن سا کینٛہہ کارٕبارا تہٕ یہِ وٕچھِ دُنیا تہٕ ہوش ہیوٗ یی۔ أمۍ بادشاہن دِژ أمِس رۄپیہِ ٹھیلا تہٕ دوٚپنس، "نیر سا کینٛہہ کارٕبارا کر۔" گُرا دیُتہس تہٕ درٛاو۔ پکان پکان گوٚو، ووت أکِس شہرس۔ اتہِ درٛاو بازٕرۍ مٔنٛزۍ، اتہِ وٕچھِن لُکھ گاڈٕ ہٮ۪وان۔ یہِ تہِ گوٚو اوٚتتھ گاڈ ہیٚنہِ، مگر ہٲنزس آسہٕ گاڈٕ مۄکلیمژٕ۔ أمۍ ییٚلہِ گاڈٕ منجس، ہٲنز ووٚتھُس، موجوٗد چھِنہٕ کینٛہہ۔ البتہ ہٲنز بایہِ چھُ وُنۍ زال ترٛوومُت، حالس پرٛار۔ یہِ اورٕ کھسہِ، تہِ نہِ تہٕ ژٕے۔ یہِ چھُ پرٛاران۔ زال ییٚلہِ کھورُکھ، اتھ منٛز ٲس اکھ سۄنہٕ ہٲرۍ گاڈ۔ دپان، یُس یہِ سۄنہٕ ہٲرۍ گاڈ اتھ زالس منٛز لٔجمٕژ ٲس، أمِس دِژٕکھ یِہے، مگر سٮ۪ٹھاہ درٛوٚج۔ رۄپیہِ ٹھیلس ہیٚژہا سٲرسٕے۔ شہزادن رٔٹ گاڈ اتھس کٮ۪تھ، سوٗنٛچُن، اتھ أکِس گاڈِ کیٛاہ کرٕ؟ مےٚ کٔر غلطی۔ اتھ منٛز کُس نفع زینہٕ بہٕ؟ خٲر، یہِ گوٚو تہٕ تہِ گوٚو، وُنۍ چھُ بہتر یہِ واپس دٔریاوس منٛز ترٛاوٕنۍ۔ أمۍ ترٛٲو یہِ یَلہٕ۔ گاڈ گٔیہِ، یہِ تہِ درٛاو۔ برٛونٛہہ پہم ووت، أمِس پیوٚو میٚژ ہٮ۪نُک حاجت۔ دپان چھُ، گُرِس کیٛاہ کرٕ؟ تام وُچھُن اورٕ اکھ زُنا یِوان۔ یہِ ییٚلہِ أمِس نِش ووت، دوٚپنس، "بایا، حالس کرکھ نا ییٚمِس گُرِس تھپھ، بہٕ ہٮ۪مہٕ ہا میٚژ۔" گُر دیُتُن أمِس اتھِ تہٕ بیوٗٹھ میٚژ ہیٚنہِ۔ ییٚلہِ تھوٚد ووٚتھ، نہٕ وُچھُن گُرُے تہٕ نہٕ زوٚنُے۔ دوٗر ترٛٲوٕن نظرا تہٕ وُچھُن گُرِس کٮ۪تھ یہِ ژلان۔ یہِ تہِ لوٚگُس پتے دورنہِ۔ بُتھِ آس اکھ بستی اکھ، گُر سوار یُس اوس، سُہ ڈوٚلُس نظرِ۔ ییٚلہِ بستی منٛز ووت، وُنۍ چھِ دپان، جایہِ رژھا بنہِ ہا تہٕ تی اوس غنیٖمت۔ گرٕ گرٕ چھُ پھیران، جاے چھِس نہٕ کانٛہہ دِوان۔ مۄخصر ووت تِلہٕ وٲنۍ سُنٛد۔ یہِ ووٚتھُس، "بہٕ ہسا دِمے جاے، مگر ییٚتہِ چھی نہٕ یُتھُے کھیوٚن کینٛہہ، بلکہِ چھے کٲم کرٕنۍ۔ یہِ بسا بہٕ ونے، تی چھی کرُن۔" أمۍ دوٚپُس، "ادٕ سا بہٕ کرٕ۔" شامن ییٚلہِ بتا وتا کھیوکھ، دوٚپنس، "وۄتھ سا وۄنۍ گانس منٛز۔" تہٕ لوگُن تِلہٕ وٲنۍ وانس۔ پھل گبا ہیوٚتنس کٔڑِتھ، گاش شِتھ ہیٚژیو أمۍ نیرُن۔ تِلہٕ وٲنۍ چھُس نہٕ ترٛاوٲنی، دپان چھُس، "کوٚت سا ژلکھ؟ مےٚ چھُ مۄکھ ژٕ مٔلۍ ہیوٚتمُت، مۄخصر چھُس نہٕ ترٛاوان کینٛہہ۔" وۄنۍ تہِ کس خۄدایس؟ ییٚلہِ بِداد آو، وُنۍ چھِ دِوان۔ دِل پھُٹُس۔ اوٚتام اوس واریاہ وق گوٚمُت۔ اکہِ دۄہ درٛاو، یٔڈ چھَس پٔتۍ کِنۍ۔ دپان چھُ، مےٚ دِژ نہٕ زانٛہہ یتھ شہرس نظرا۔ از چھِ رژھا فرصت۔ چھُنا صلاح اوکُن یُکُن دِمو نظرا؟ اتہِ اوس امہِ دۄہ پادشاہ موٗدمُت۔ لُکھ ٲسۍ عیٖد گاہ کُن گژھان۔ یہِ تہِ گوٚو یِمنٕے سۭتۍ۔ عیٖد گاہ ییٚلہِ ووت، ہوٚس تہٕ پٲژ آو یَلہٕ ترٛاونہٕ۔ ہوٚس ییٖتن وٕچھان وٕچھان تہِ دیُتُن أمۍ سٕے سجدٕ۔ پٲژ آو بیوٗٹھُس نٮ۪ٹھس۔ یہِ نیوٗکھ ہیٚٹھ ہٮ۪تھ تُلِتھ، لوگہس خلعتِ شٲہی تہٕ بنووُکھ پادشاہ۔ کران چھُ پادشاہی۔ اکہِ دۄہ چھُ أمۍ سُنٛد گُرۍ ژوٗر، ییٚمۍ نا أمِس برٛونٛہہ گُر اوس نیوٗمُت، سُہ چھُ اتھ شہرس واتان، أمِس تہِ چھِنہٕ کانٛہہ جایا دِوان۔ صرف یہِ تِلہٕ وٲنۍ تہٕ صُبحن چھُس نہٕ ترٛاوٲنی۔ أمِس تہِ چھِ رولہٕ ژھٕنان زِ ژٕ چھُکھ مےٚ مٔلۍ ہیوٚتمُت۔ یِمن چھُ دۄشوٕنی لڑٲے گژھان، کتھ چھِ پٮ۪وان پادشاہس پٮ۪ٹھ۔ پادشاہس نِش ییٚلہِ وٲتۍ، سُہ چھُ دۄشوٕنی پچھانان، دپان چھُکھ، "وٲلِو دۄشوٕنی مُسلہٕ۔" مگر خۄدایس نِش یِم رٹنہٕ زِ بدلہٕ ہیوٚتنکھ۔ دوٚپنکھ، "اچھا، ترٛٲوِکھ أتھۍ حالتس منٛز قٲد خانس تہٕ کھٮ۪ن وٮ۪ن مہٕ دِیوُکھ کِہیٖنۍ۔" تہٕ دپان، امہِ پتہٕ گٔے کٲم، أمِس آو آر، أمۍ سوٗنٛچ، دوٚپُن، "نہ، نہ، بہٕ چھُس ذٲتی بدلہٕ ہٮ۪وان یِمن۔" تہٕ أمۍ ووٚن یِمن، دوٚپُکھ، "نہ سا نہ، کٔڑِوُکھ سا واپس، دِیوُکھ سا تی کھٮ۪ن یہِ بہٕ کھٮ۪وان چھُس، صُبحن أنِوُکھ مےٚ نِش۔" تہٕ امہِ پتہٕ ییٚلہِ صُبحن یِم یِوان چھِ، بیانہ چھُکھ ہٮ۪وان، تِلہٕ وٲنۍ ونان، "مےٚ چھِ مٔلۍ ہیوٚتمُت۔" گُرۍ سوار ونان، "راتس دِژنم جاے تہٕ صُبحن کوٚرنم یی صحیح۔" یہِ چھُ دۄشوٕنی یاد پاوان زِ بہٕ کُس چھُس تہٕ تٕہٕنٛز اصلیت کیٛاہ چھِ۔ تیٚلہِ ؤنِس دوٚپُن زِ لُکن سۭتۍ ٲسۍ نہٕ ییٖژاہ سختی کران کینٛہہ، بلکہِ گژھِ سخی بنُن۔ چون گُزار آسہِ شٲہی خزانہٕ منٛزے پوٗرٕ سپدان۔ گلوانس تہِ دِتُن نیامہ تہٕ کٔرٕنۍ دۄشوے رۄخصت۔ اکھ دۄہ چھُ بنان، أمِس چھِ سٲلا کرنُک خیال پٮ۪وان۔ نیران چھُ باسامان پٲٹھۍ فوجا ہٮ۪تھ أکِس جایہِ۔ ییٚلہِ واتان چھِ، دپان، اَتی چھِ پتہٕ قرار کران۔ قۄدرتِ الہی، اتہِ آو طوٗفان تہٕ نِیَن سٲری وُڈٲوِتھ۔ صرف بچیو پادشاہ۔ یہِ چھُ ودان تہٕ سونٛچان، وۄنۍ کیٛاہ کرٕ؟ ٲخٕر درٛاو کُن زوٚن تہٕ چھُ پکان۔ واریاہ ییٚلہِ پوٚک تہٕ تھوٚک ہیوٗ۔ أکِس کُلِس ہَنہِ تَل بیوٗٹھ، اَتھٕ سۭتۍ دِژٕن ڈٔکھۍ ہَنا۔ توبہٕ تقصیٖر چھُ کران۔ یورٕ آو نفرا تہٕ ووت أمِس نِش۔ أمۍ دوٚپُس، "آکھ کَتہِ تہٕ گژھو کوٚت؟" بادشاہن ووٚننس سٲرٕے دٔلیٖل زِ کوٹھس چھِ یہِ مُصیٖبت آمٕژ۔ ژٕ وَن تہٕ ژٕ کُس چھُکھ تہٕ کَتہِ آکھ؟ یہِ ووٚتھُس، "بہٕ چھُس سوداگر۔ بہٕ تہِ اوسُس سمندرس منٛز پکان مال ہٮ۪تھ۔ جہاز پھوٚٹ تہٕ صرف بچووُس بٕے یوت۔ وۄنۍ لوٚگُس بٔٹھِس تہٕ آس یُکُن۔ چھُنا صلاح وۄنۍ کرو سنٛگ، یہِ زینو تہِ بٲگراوو برابر، تہٕ یہِ ہارو تہِ، تتھ تہِ گوٚو برابر حصہٕ۔ أسۍ گٔے پانہٕ ؤنۍ یار یار۔" دۄشوَے کوٚرُکھ اتھ پٮ۪ٹھ عہد تہٕ درٛاے۔ کینٛہہ مٔنزلہٕ کوٚڑُکھ، سوداگر ووٚتھ شہزادس، "وَن سا، ژےٚ کیٛاہ کسب چھُے؟" شہزادٕ ووٚتھُس، "ہے، بہٕ نسا چھُس نہٕ خاص کینٛہہ زانان، تہٕ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ کسبا چھُے خاص؟" سوداگرن ووٚنُس، "مےٚ نِش چھِ اکھ وٲج اکھ، سۄ چھےٚ نارس ہاوٕنۍ پٮ۪وان، یہِ مۄنٛگوس تہٕ تہِ چھُ میلان۔ لہذا نہ چھُس کھٮ۪ن چٮ۪ن کِنۍ مجبوٗر گژھان تہٕ نہ چھُ بیٚیہِ کُنہِ چیٖزُک مےٚ حاجت پٮ۪وان یا کانٛہہ مجبوٗری پٮ۪وان۔" سوداگرن ووٚنُس، "مےٚ نِش چھِ اکھ وٲج اکھ، تہٕ سۄ چھِ نارس ہاوٕنۍ پٮ۪وان، یہِ مۄنٛگوس تہٕ تہِ چھُ میلان۔ لہذا نہ چھُس کھٮ۪ن چٮ۪ن کِنۍ مجبوٗر گژھان تہٕ نہ بیٚیہِ کُنہِ خٲطرٕ۔" شہزادن ووٚنُس، "تیٚلہِ چھُنا بۄچھِ لٔجمٕژ؟ وٕچھو زن نار ہن کٔرٕکھ تیار۔" یہِ وٲج ہٲوٕکھ نارس تہٕ دیو جماعتھا گٔیہِ حٲضِر۔ دوٚپہس، "حُکُم۔" سوداگر ووٚتھُکھ، "بۄچھِ لٔج، کھٮ۪نہٕ چٮ۪نہٕ گوٚژھ۔" فوراً گٔیہِ کابن منٛز نعمژٕ حٲضِر۔ یِمو کھیٚیہِ نعمتھا تہٕ حمدا کوٚرُکھ ادا۔ وۄنۍ چھِ بۄچھِ وِزِ ہر ساتہٕ یی کران۔ مۄخصر وٲتۍ أکِس شہرس۔ وۄنۍ چھِ راتس روزنہٕ خٲطرٕ جایہِ ہنا ژھانڈان۔ جاے چھکھ نہٕ کانٛہہ دِوان۔ اتہِ ٲس بُڈا اکھ، یہِ ٲس اورٕ یور بیچھِتھ کٔرِتھ انان تہٕ گُزارٕ کران۔ أمِس ٲس پارِ ہنا اکھ۔ أمۍ تہِ کریانکھ جواب، مگر زور کوٚرہس تہٕ دوٚپہس، "چون کھٮ۪مو نہٕ کینٛہہ، صرف گُزارو راتھ۔" مۄخصر مٲنۍ رٲوٕکھ تہٕ شامن ییٚلہِ یِتھے پٲٹھۍ یِمن کھٮ۪ن چٮ۪ن حٲضِر سپُد، بُجہِ تہِ دِژٕکھ أڑ ہن۔ أمِس آو یہِ کھٮ۪تھ چٮ۪تھ أچھن گاش۔ اکھ زٕ دۄہ گٔے، وُنہِ چھِ یِم أتی۔ سوداگرس آو خیالا نارا زولُن۔ دیو جماعتھا گٔے حٲضِر، دوٚپہس، "حُکُم۔" دوٚپنکھ، "یُتھ محل ییٚتہِ کِس پادشاہس چھُ، تیُتھُے گژھِ حٲضِر گژھُن پگاہ، تہٕ پگاہ گژھو أسۍ تٔمی منٛزۍ نِندرِ وۄتھٕنۍ۔" اتہِ کیٛاہ تٲر لگہِ ہا؟ کالہٕ ٲسۍ پارِ منٛز شۄنٛگِتھ تہٕ صُبحن ؤتھۍ محلہٕ منٛز نِندرِ۔ بُڈٕ گٔیہِ حٲران، دۄہا دۄہا گوٚو، آرامہ چھِ کران، وۄنۍ بنے یِم أمِس بُجہِ نیٚچی۔ اکہِ دۄہ ووٚتھ أمِس سوداگر زِ ژٕ منٛگ ییٚتہِ کِس پادشاہس میٲنِس یار سٕنٛدِ باپتھ نیتھر۔ بُڈ آیہِ زبردست پٲٹھۍ بڑٕ خوٗبصوٗرت طریٖقس منٛز تیار کرنہٕ، صرف امہِ موٗجوٗب سُہ منٛگہِ أمِس کورِ ہُنٛد نیتھر۔ دپان، مگر بُڈ چھکھ ونان، پادشاہس نِش چھُ گژھُن نیتھر منٛگنہِ، لہذا کٔرِتھ گژھِ مۄہرٕ تھالا آسٕنۍ، لال جوٲہِر آسٕنۍ۔ دپان، یِمن نِش نہٕ یِمو ژھانٛڈُن کِہیٖنۍ، یِمو کرنٲے یِم چیٖز فوراً بوٗد تہٕ سوزُکھ بُڈ پادشاہس نِش۔ پادشاہن ییٚلہِ بوٗز، أمِس کھوٚت سخ شرارت تہٕ بُڈ کڑنٲوٕکھ دکہٕ دی دی نٮ۪بر۔ دوٚپہس، راتھ تٲنۍ ٲسٕکھ بیٚچھان، از چھکھ یہِ جُرت کران؟ مۄخصر ترٛیٚیہِ لٹہِ چھِس سوزان، ترٛیٚشوِیو لٹہِ أمِس چھِ یِم یی کران تہٕ بڑٕ ذلیل چھِ أمِس کران۔ سوداگر ووٚتھُس، اچھا، وۄنۍ وُچھ سُہ کِتھ کٔنۍ دِیہِ نیتھر۔ أمۍ اننٲوۍ دیو تہٕ دوٚپنکھ، پادشاہ کوٗر کٔرِوُن غٲب تہٕ توٚت نیٖوُن ییٚتہِ نہٕ أمۍ سُنٛد پَیی لگہِ تہٕ نہ ہیٚکہِ أمِس ژھٲنٛڈِتھ کانٛہہ۔ البتہ تکلیف گژھٮ۪س نہٕ کُنہِ طریٖقُک گژھُن۔ یِمو کٔر اتھ پٮ۪ٹھ عمل، پادشاہ کوٗر گٔے غٲب۔ پادشاہ کوٗر ییٚلہِ غٲب گٔے، بادشاہ گوٚو سٮ۪ٹھاہ پریشان۔ أمۍ ژھانٛڈنٲو پنٕنۍ پٲٹھۍ سٲرسٕے، مگر پادشاہ کورِ ہُنٛد چھُنہٕ کُنہِ نیب تہٕ نِشانہٕ میلان۔ مۄخصر ووٚنہس زِ بُجہِ ہٕنٛدِس نیٚچوِس گژھ سا گرٕ تہٕ سُہ کرِ کینٛہہ۔ آے سوداگرس تہٕ ووٚنہس، سُہ چھُکھ دپان زِ بہٕ کرٕ یہِ مُشکِل حل، مگر اکھ شرط چھُ، سُہ گوٚو یہِ زِ میٲنِس دوستس چھُ نیتھر دیُن۔ بادشاہن کوٚرُس وعدٕ۔ أمۍ ہٲو وٲج نارس، دیو گٔیہِ حٲضِر۔ دوٚپہکھ، کیٛاہ دٔلیٖل؟ دوٚپنس، خوتوٗن کٔرِوُن سا حٲضِر۔ تِمو کٔر خوتوٗن حٲضِر، دیُت بادشاہن شہزادس نیتھر تہٕ کوٚرُکھ خانٛدرا وانٛدرا۔ کینٛہہ دۄہا گٔے، سوداگر ووٚن شہزادس، یہِ گٔے زنان، یہِ گٔے وٲج، مےٚ دِ سا رۄخصت۔" أمِس ہیوٚتُن رۄخصت تہٕ درٛاو۔ دَپان أمِس بادشاہ سٕنٛز کورِ اوس اکھ ژۄرنٛگ یارا اکھ۔ دَپان یہِ اوس اوٚت أمۍ سٕنٛدِ وٲرِو تہِ یِوان گژھان۔ رٮ۪تھ زٕ رٮ۪تھ گٔیہِ، یہِ ووٚتھ أمِس بادشاہ کورِ، "مےٚ وَن تہٕ زِ تُہۍ چھِو نا کارٕبارا کینٛہہ کران؟ یہِ یوٗت مال کَتہِ چھُو یِوان؟ تہٕ یِم نیامژٕ کِتھ کٔنۍ چھِو بناوان؟" سُہ ووٚژھُس، "مےٚ تہِ نا چھَنہٕ خبرٕے۔" دوٚپنَس، "حٲف چھُ، أزیُک تام چھُے نہٕ ژےٚ پننِس خاوندس پرٛژھمُتُے۔" یہِ ییٚلہِ گوٚو، کالچن ووٚن أمۍ خاوندس، "مےٚ وَن تہٕ یِم چیٖز کَتہِ چھِ أسۍ بناوان تہٕ أسۍ کَتہِ چھِ یِم اَنان؟ زانٛہہ ما گژھو بنٛد، تیٚلہِ کیٛاہ کرو؟" سُہ ووٚتھُس، "ژےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ نَے گژھِ نہٕ زانٛہہ بنٛد۔" دوٚپنَس، "ژٕ چھُکھ مےٚ نِش سِر ژوٗرِ تھاوان۔" روٗٹھُس۔ یہِ ووٚتھُس، زارٕ پار کریونَس تہٕ أمۍ مونُس نہٕ کینٛہہ تہٕ ؤننَس وۄنۍ سٲرٕے دٔلیٖل۔ یہِ ؤژھٕس، "یہِ وٲج تھاوُن مےٚ نِش، مےٚ زَن پیوٚو کُنہِ چیٖزَس حاجت، بہٕ کَتہِ اَنہٕ؟" مۄخصر تہٕ ہیٚژنَس وٲج۔ ییٚلہِ بادشاہ کوٚت تام گوٚو، ژۄرٕنٛگۍ ووت اوٚت تہٕ أمۍ ووٚن سٲرٕے دٔلیٖل ژۄرٕنٛگِس۔ ژۄرٕنٛگۍ ووٚننَس، دوٚپنَس، "تَلہٕ سا یہِ وٲج دِ یُکُن۔" یہِ ہٲوٕن نارَس، دیو پیٚیہِ وٲتِتھ، دوٚپنَکھ، "خوتوٗن ہٮ۪تھ تُلِوُن یہِ محل تہٕ ترٛٲوِن کُنہِ زُوِس منٛز۔" یی سپُد، زُوِس منٛز روٗزِتھ چھِ یِم عٲشا کران۔ شہزاد ییٚلہِ اورٕ یورٕ پھیٖرِتھ آو، أمۍ وُچھ اَتہِ کھل تہٕ خۄداے، کرِ ہا کیٛاہ؟ پانا جانا مورُن، مگر اَمہِ منٛز کیٛاہ نیرِ ہا؟ مۄخصر چھِ أتھی بُجہِ سۭتۍ روزان۔ اکھ دۄہا گوٚو، سوداگر پیوٚو وٲتِتھ۔ اَتہِ چھُ وُچھان یِمن بیٚیہِ مُصیٖبت آمُت۔ دٔلیٖلا دربارا چھِ پرٛژھان، یِم چھِ سورُے قٕصہٕ وَنان۔ یہِ ووٚتھ شہزادس زِ مےٚ وَنیمَے نہ ژےٚ زنانہِ نہ ؤنۍ زِ نہٕ سِر کینٛہہ، تہٕ بیٚیہِ نہ گٔژھۍ زِ نہٕ واجہِ نِش غٲفِل کینٛہہ۔ اچھا، وۄنۍ روز ژٕ ییٚتی، یُتھ نہٕ ییٚتہِ ڈَلکھ، بہٕ کَڑَے پَے پتہ۔ نیران چھُ۔ واریاہ کال چھُ سفر کران، کُنہِ چھُنہٕ نیبا نیران۔ ٲخٕر ووت اَتھ زُوِس منٛز۔ اَتہِ وُچھُن بنگلہ، دیوار بندی کٔرِتھ۔ أمۍ لوگ بیٚچھوُن۔ اندر ژاو تہٕ اَتہِ وُچھُن خوتوٗن تہٕ ژۄرٕنۍ پرٛزنٲوِن۔ یِم گٔے حٲران زِ یہِ کِتھ کٔنۍ یور۔ پرٛژھٕ گٲر کٔرہَس، أمۍ ووٚننکھ، "بہٕ ہسا چھُس ٹھٔٹھۍ لوٚگمُت، خۄدایَس باز چھُم نہٕ کانٛہہ، وُنہِ چھُس بیٚچھ بیٚچھ تنٛگ آمُت، دَپان چھُس کٲنٛسہِ نِش روزٕ ہا تہٕ خدمتھا کرٕ ہا۔" خوتوٗن ؤژھ ژۄرٕنٛگِس، "چھُنا صلاح أسۍ رٹوُن؟ سُہ چھُنہٕ کینٛہہ مانان، مۄخصر چھُس یہِ مجبوٗر کران تہٕ چھُس رٹان۔" دۄہا دۄہا گوٚو، یہِ چھُ یِمن خدمتھا کران، مگر واجہِ ہُنٛد راز چھُنہٕ نیران کُنہِ۔ یہِ چھُ ترٛیٚیو تہٕ لبو کِنۍ نظرا دِوان آسان، شیٖشو کِنۍ وُچھان آسان۔ اَکہِ دۄہ پیوٚو ژۄرٕنٛگِس وٲج نٮ۪بر کڑنُک ضروٗرت۔ سوداگرن وُچھ الگٲبٕے۔ أمِس ژۄرٕنٛگِس ٲس یہِ وٲج مَژھِ منٛز پھٔہِتھ آسان تہٕ پٮ۪ٹھٕ ٹیب دِتھ۔ یہِ گوٚو سٮ۪ٹھاہ خۄش، وُنہِ چھُ موقعس پرٛاران۔ اَکہِ دۄہ چھُ راتھ کیُتھ خوتوٗن ترٛیش منٛگان، ژۄرٕنٛگِس تہِ چھِ ترٛیش لگان۔ سوداگر درٛاو بے ہوشی ہُنٛد دوا تُلُن تہٕ یہِ ترٛووُن اَتھ ترٛیشہِ منٛز تہٕ رلٲوُن تہٕ یِمن دِژٕن۔ یِم چھِ دۄشوے یہِ چٮ۪وان، یِم چھِ بے ہوش گژھان۔ اَمہِ پتہٕ چھِ کران کٲم، یہِ سوداگر، یہِ چھُ مَژھِ منٛز یہِ وٲج کڑان، نار چھُ کران تیار، ہاوان چھُ وٲج نارس، دیو چھُ پٮ۪وان وٲتِتھ، دپان چھُس حُکم، دپان چھُکھ، "ژۄرٕنٛگۍ ترٛٲوِن ییٚتی، خوتوٗن تُلوُن تہٕ بیٚیہِ یہِ محل ہٮ۪تھ واتنٲوِن بیٚیہِ توٚتُے ییٚتہِ یہِ اوس۔" یِم چھِ أکِس مِنٹَس منٛز اَتھ واتناوان اوٚت۔ یِمن کیٛاہ لگہِ ہا؟ بُڈٕ تہٕ شہزٲدۍ ژایہِ اَتھ منٛز، سَمے سٲری۔ کینٛہہ دۄہ گٔے، وُنہِ سکھرے یِم تور، ییٚتہِ یہِ شہزاد برونٛٹھ روزان اوس۔ بُجہِ تھووُکھ محلہ بنٲوِتھ، بیٚیہِ گُزارٕ باپتھ مال جاداد، ہیوٚتہَس رۄخصت تہٕ درٛاے۔ پادشاہ سٕنٛدِس شہرس وٲتۍ، تتہِ تہِ کوٚرُکھ کینٛہہ کالا قیام۔ پتہٕ تھوو پادشاہن اتہِ پننہِ جایہِ کُستٲنۍ بیٛاکھ زوٚنا تہٕ درٛاو مٲلۍ سٕنٛدِس مُلکس۔ اتہِ تہِ تُلُن فوجا ووجا سۭتۍ، پکان پکان گٔے تہٕ وٲتۍ أکِس جایہِ۔ اتہِ چھُ سوداگر ونان، "بایا، ینہٕ پٮ۪ٹھٕ ژےٚ سۭتۍ رلیوس، ون سا اسہِ کیٛاہ زیوٗن؟" یہِ ووٚتھُس، "بس یِہوٚے زنانہٕ، بیٚیہِ کیٛاہ؟" أمۍ ووٚننس، "لفظ کیٛاہ چھُ؟" شہزادن دوٚپنس، "یہِ زینو، تتھ چھُ نٮ۪صٕب نٮ۪صٕب کرُن۔" دوٚپنس، "کر تس۔" شہزاد چھُس دپان، "زنانہِ کِتھ کٔنۍ کرو نٮ۪صبا نٮ۪صٕب؟ ژٕے نِن سا۔" سوداگر چھُس ونان، "مےٚ تہِ چھُ نٮ۪صبٕے نیُن، سٲرٕے کِتھ کٔنۍ نِمن؟" دوٚپنس، "مےٚ ترٛاوُن۔" دوٚپنس، "کیٛازِ؟ پنُن نٮ۪صٕب کیٛازِ ترٛاوے؟ اَڑٕ اَڑٕ کرو سا۔" شہزادن دوٚپنس، "اَدٕ سا کرُس۔" سوداگرن ووٚنُس، "زنانہِ تہِ پرُژھ، سۄ چھا تیار؟" أمۍ پرُژھ زنانہِ، تٔمۍ ووٚننس، "یہِ ژٕ ونکھ، تہِ پھِرٕ نہٕ بہٕ، مےٚ چھُ منظوٗر۔" سوداگرن کٔر شمشیٖر، دپان چھُس، "تیار چھکھٕ؟" دوٚپنس، "تیار۔" تُجِن شمشیٖر، لٲیہس تہٕ کٔڑہس اَڑٕ۔ زنانہِ ژوٚل ہٲبتہٕ سۭتۍ پِشاب نیٖرِتھ۔ یہِ گٔیہِ مُجلوٗس تہٕ سرپھ زٕ ترٛٲوِن۔ سوداگر ووٚتھ شہزادس، "أہنٛدِ ذٔریعہٕ کیٛاہ سا اوسُے ژےٚ خطرٕ؟" تُجِن شمشیر تہٕ مٲرِن دۄشوے سرپھ۔ دوٚپنس، "ادٕ سا رٹھ، یہِ گٔیے وٲج تہٕ یہِ گٔیے زنان۔ زنانہِ ؤنۍزِ نہٕ زانٛہہ سِر تہٕ نہٕ واجہِ کٔرۍزِ رٲچھ۔ مےٚ دِ رۄخصت۔ بہٕ چھُس نہٕ سوداگر، بہٕ چھُس شاہ یِندرازُن نیٚچوٗ، روزان چھُس تال پتال۔ یۄس سۄنہٕ ہٲرِ گاڈ ژےٚ یَلہٕ ترٛٲوتھن، بہٕ چھُس سۄے۔ یہِ سورُے گوٚے تتھ نیکی معاوضہٕ۔ بڑ خۄدایس حوالہٕ۔" یہِ ووٚنُن تہٕ گوٚو غٲب۔ شہزادن تہِ کوٚر سٮ۪ٹھاہ کال سفر تہٕ ووت مٲلۍ سٕنٛدِس شہرس۔ تتہِ کوٚرُکھ شٲدیان۔ مٲلۍ دوٚپُس، "وُنہِ چھُس بہٕ بُڈیومُت، وۄنۍ کر ژٕے پادشٲہی۔" بیوٗٹھ شہزاد تختس تہٕ چھُ راجا تاجا کران۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور کُن، أسۍ آیہِ یور کُن۔